مگر عزادارو، وۄنۍ ییٚلہِ کربلا ووت، نہ چھُ دٔچھُن کانٛہہ تہٕ نہ چھُ کھووُر کانٛہہ۔ اَکہِ طرفہٕ اوسُس علی اکبر، بیٚیہِ طرفہٕ حضرت عباس علیہ السلام۔ أسۍ دَپان، یا حسین، کٔرِو سیٖنَس۔ مۄہِبو، وٕچھتو یہِ دُنیا بے وفا چھُ کوے کوٗتاہ بے وفا۔ یس امام حسینُن باب آو بخشان دُنیاہس۔ اور از کیٛاہ عزادارو، درٛایاو تُہُنٛدُے امام حسین، ترٛیش منٛگنہِ ہٮ۪تھ اصغر بیگ فرات۔ اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُلو۔ آبِ دُنیا سو دیُت حسن قدرا بلا۔ وَن سا بیٚیہِ۔ حسن قدرا بلا۔ سُہ کورِ مول اوس کران سادس التماس۔ سُہ ریشہٕ چھوٚن، سُہ کورِ مول اوس کران سادس۔ کوٗتاہ سخت، یہِ زانہِ مظلوٗمِ کربلا۔ تُہُنٛدُے زُبان۔ اما کیٛاہ ووٚننس؟ دوٚپنس، اے سادٕ، ییٚمہِ فراتٕکہِ آبہٕ مگر مےٚ دِژ اکھ ترٛیشہِ دام أمِس علی اصغرس خٲطرٕ۔ مگر عزادارو، دوٚپنس، کیٛاہ امام حسینن سادا، اگر بہٕ تُہنٛدے کولہٕ گۄناہ گار چھُس، مےٚ وَن تہٕ ییٚمہِ شیٚن رٮ۪تن ہُنٛد علی اصغر۔ کیٛاہ کوٚر؟ آہ مارگو تور ٲسۍ۔ اَکہِ لَٹہِ پیوٗنٛتاہ پَتہٕ یِوان حُسین حُسینی۔ خۄدایا، شفیع المظلوم کربلا، خود باب امام حسین منگان ترٛیش۔ اورٕ اَسان سٲلِم۔ دوٚپنَس، حسین، ژٕ اوسُکھ دَپان، مےٚ چھُ بوے حضرت عباس۔ اے محمد رسول جوانو، ژٕ اوسُکھ دَپان، مےٚ چھُ بابہٕ امیر المومنین۔ آز کَتہِ چھُے؟ وَلہٕ دَپُس کربلا یہِ۔ وَلہٕ دَپُس کربلا، سُہ تَرِ نہٕ یِتھ پٲٹھۍ۔ سُہ یی کفنَس پارٕ پارٕ کٔرِتھ آسُن کربلا۔ مگر اَمہِ بانہٕ سۭتۍ آسہِ ہا لَرِ لَرِ پھیوٗرمُت مولا۔ اَمہِ بانہٕ سۭتۍ آسہِ ہا حضرت زہرا لَرِ لَرِ پھیوٗرمُت۔ اَمہِ بانہٕ سۭتۍ یا حسین آز کَتہِ چھُ؟ چھِ آبِ دُنیا، شیرِ خدا۔ تی چھِ دَپان، اَسہِ چھُ بابہٕ امیر المومنین۔ سۄے مٲلِکِ کُل سُہ، سۄے آبُک آگُر چھُ، یَس تٔمۍ سٕے أسۍ دِمو یہِ ترٛیش۔ ذاکر صٲب، امام حسین چھُ تنہِ تنہا، تنہِ تنہا۔ یا حسین، کتہِ چھُے باب؟ کتہِ چھُے باب امیر المومنین؟ أسۍ تَتہِ دِمو یہِ ترٛیش۔ قبلہ مدینہ آو، مگر کۄس مام کہِ ؤنِو آبِ کوثر؟ یا حسین، گلے ناتس خبر ہٮ۪تھ آو۔ جوان ونان مےٚ سۭتۍ، سُہ یی ہے وارانو، کیٛاہ کری بابہٕ ژٔٹِتھ کفن؟ دَپان ییٚلہِ عاشورٕکۍ شب مانٛگنہِ سامان اوس شیران مظلوٗم کربلا۔ مظلوٗمن دوٚپ زٕ وَتھ وَتَس حضرت زینب کُن وَدُن قبوٗل۔ ییٚلہِ جناب زینب ژایہِ، اَتہِ کیٛاہ چھُ پَنُن بوے کران؟ وٕچھ ییٚلہِ بِبِ زینب بوے مَرنہٕ سامان۔ بٮ۪مار کوٚر مےٚ ناو اَکہِ لَٹہِ وَن بیٚیہِ اَکہِ لَٹہِ۔ صلى الله عليك يا صلى الله عليك يا أبا عبد الله، صلى الله عليك يا مظلوما، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وأئمة المعصومين ومن ذريته وبنيه. اللهم نجنا من شر الشيطان، اللهم نجنا من شر السلطان، اللهم نجنا من شر الكفار، اللهم نجنا من شر المنافقين۔ پروردگارا، یہِ سون کم تعزیہ تھاو تہٕ قبوٗل۔ پروردگارا، یِم صدا واتناو بر تربت سید الشہداء۔ اسہِ سارنٕے کر امام حسین علیہ السلام سٕنٛدٮ۪ن تعزیہ دارن، ودن والٮ۪ن، زائرن ہٕنٛدٮ۪ن ثوابن شریک۔ آمین۔ کل مریضن بخش شفا۔ آمین۔ یِم در نظر بیمار، گامہٕ شہر بیمار، ہسپتالن منٛز بیمار، یتھ علاقس منٛز بیمار، یتھ جمٲژ منٛز بیمار، بیمار دارو چھُ التماس دعا کوٚرمُت۔ خدایا، حسین زہرا سٕے شفیع تہٕ وسیلہٕ اَنان تِمن سارنٕے بیمارن کر شفایہِ کامل عطا۔ آمین۔ در نظر بیمارن تہِ کر شفایہِ کامل عطا۔ آمین۔ تِہنٛدے پاس سانٮ۪ن روحانی جسمانی دادٮ۪ن کر پننہِ لطفُک دوا۔ آمین۔ قرض دارن کر قرض ادا۔ آمین۔ حج بیت اللہ زیارت ہردہ معصومین علیہ الصلوۃ والسلام کر تہٕ نصیب۔ آمین۔ پروردگارا، مسافرن ہُنٛد سفر کٔرزِ بے خطر۔ آمین۔ بالخصوص یِمن مسافرن ہُنٛد سفر کٔرزِ بے خطر۔ آمین۔ پروردگارا، یِہُنٛد حج تہٕ زیارت کٔرزِ قبوٗل۔ آمین۔ پروردگارا، سانٮ۪ن گۄنہن کر تہٕ گُزران۔ آمین۔ سانٮ۪ن مالٮ۪ن ماجن ہٕنٛدٮ۪ن سہو خطہن تہِ کٔرزِ گُزران۔ آمین۔ پروردگارا، بحق فاطمہ زہرا سلام اللہ، یِمو التماس دعا چھِ کوٚرمُت۔ التماس دعا۔ زنہِ مردو، صغیرو، لۄکٹیو، کبیرو، بڑیو، استادو، طٲلب علمو، دوستو، احبابو، رشتہٕ دارو، بحق بازوی ابوالفضل العباس علیہ السلام سٕے شفیع تہٕ وسیلہٕ اَنان۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ مومن مرد، مومن زنانن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، حضارن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، ملتمسینن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، صاحب نظرن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ پروردگارا، صاحب نظر سُنٛد یہِ نظر کٔرزِ قبوٗل۔ پروردگارا، اسہِ سارنٕے کر اہلِ بیتن ہٕنٛدٮ۪ن اصوٗلن تہٕ قرآن کٮ۪ن احکامن پٮ۪ٹھ عمل کرنُک توفیق عطا۔ پروردگارا، اسہِ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، خدایا، جلدی کر تہٕ خلاص تہٕ آزاد۔ ظلم ظالم کرتن فنا، حاکم عادل کرتن عطا۔ اسہِ سارنٕے کر امام زمان علیہ السلام سٕنٛز شفاعت تہٕ زیارت نصیب۔ پروردگارا، حضرت آیت اللہ العظمیٰ خامنہ ای سیستانی و باقی مرجع دین، علماء دین رچھتکھ از ہر بلا، روز بروز کرتکھ عزت تہٕ آبرو عطا۔ پروردگارا، یِم گُزریمٕتۍ ذاکر زوار، عٲلم فاضل، سید سادات، مومن مومنات، یِمن جمعہن، جمٲژن، مجالس اہل بیت، محافل اہل بیتن منٛز یِوان ٲسۍ، یہِ بوزان ٲسۍ، بوزناوان ٲسۍ، یِمن مجالسن ٲسۍ یہِ لول بران، خدایہِ تِم دِتھکھ پننِس جوارِ رحمت، تِم سٲری کٔرزِ غریق بحرِ رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد، تازٕ مرحوٗمین، بالخصوص یِم زن اوترٕ پٮ۪ٹھ تازٕ مرحوٗمین گُزرے، بیٚیہِ چھُ ییٚتہِ سیٚدری گُزریومُت سُہ تہِ، خدایا تِم سٲری کٔرزٮ۪کھ دٲخلِ جنت، با اہلِ بیت علیہ السلام تہٕ والسلام کٔرزٮ۪کھ محشوٗر۔ پروردگارا، صاحبِ نظر سٕنٛدۍ اموات تہِ کرتکھ دٲخلِ جنت، صاحبِ نظر سٕنٛدۍ اموات تہِ کرتکھ دٲخلِ جنت۔ پروردگارا، تِم سٲری کٔرزٮ۪کھ دٲخلِ جنت، با اہلِ بیت علیہ السلام تہٕ والسلام کٔرزٮ۪کھ محشوٗر۔ پروردگارا، سون امام کرتن سانہِ عہدٕ ظہوٗر، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ بحق ثواب الفاتحہ۔ بسم الله.